السلام علیکم۔ آز بناوو أسۍ افطارس باپتھ بیٛاکھ اکھ قٕسم پکوڑٕ یا سنیک، یُس تۄہہِ ضروٗر پسند یِیوٕ۔ اتھ منٛز کرو أسۍ کۄکر سیٖنہٕ تہٕ ٲلوٕ استعمال۔ اتھ چھُ ناو آمُت تھاونہٕ بٹرفلاے چکن پکوڑٕ، تِکیازِ یہِ چھِ بنان اکھ تِتلی ہِش۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسند۔ پٔکِو کرو أسۍ شروٗع۔ مےٚ نیوٗ یتھ پلیٹس منٛز 300 گرام یہِ کۄکر سیٖنہٕ۔ کۄکر سیٖنہٕ تھوٚو مےٚ صاف کٔرِتھ، چھٔلِتھ چھُکِتھ۔ امہِ پتہٕ اوٚن مےٚ چاپنگ بورڈ تہٕ ییٚمہِ شراپٕتۍ سۭتۍ کرٕ بہٕ اتھ نیُک نیُک۔ اتھ چھِ نِکۍ نِکۍ پیٖس کرٕنۍ، زیادٕ بٔڑۍ نہٕ کینٛہہ، نِکۍ نِکۍ پیٖس کرہوس۔ کۄکر سیٖنہٕ چھُ آسان نرم، توے چھِ أسۍ یِہوٚے استعمال کران۔ نِکۍ نِکۍ پیٖس کٔرِتھ چھِ یِم کۄکر سیٖنہٕ تیار۔ وۄنۍ أسۍ تھاوو یہِ سایڈس کُن۔ یپٲرۍ اوٚن مےٚ بانہٕ تہٕ بانس منٛز ترٛاوٕ بہٕ 200 گرام یہِ توٚملہٕ اوٹ۔ بیٚیہِ ترٛاوس 2 چمچہٕ یہِ کارن فلور۔ کارن فلور میلوٕ تۄہہِ آسٲنی سان بازرٕ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ نُنس اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ مرژٕ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ چاٹ مسالہ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس زامہٕ دۄد 2 بٔڑۍ چمچہٕ۔ بیٚیہِ ترٛاوہوس لیوٚمب اکھ چِڑِتھ۔ امہِ پتہٕ ترٛاوٕ بہٕ یتھ یہِ آبہٕ قطرٕ تہٕ رلاوہون اصل پٲٹھۍ۔ آب ترٛاوو أسۍ یتھ ٹھٔہرِتھ ٹھٔہرتھٕے۔ أسۍ گژھو یہِ رلاوان تہٕ سۭتۍ سۭتۍ آب تہِ ترٛاوان۔ اسہِ چھُنہٕ یہِ زیادٕ موٚٹ بناوُن کینٛہہ تہٕ یہِ گژھِ بنُن توٚنُے توٚنُے۔ یُتھ مےٚ توٚن یہِ بنوو، بالکل چھُ بناوُن تیُتھُے۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ یہِ گرین چلی ساس اکھ چمچہٕ، بیٚیہِ ترٛاوس بہٕ یہِ مرژٕوانٛگن پاوڈر اوٚڑ چمچہٕ۔ امہِ پتہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ تہٕ تھاوہون أسۍ یہِ سایڈس کُن رلٲوِتھ۔ پلیٹس منٛز چھِ مےٚ ٲلوٕ ستھ تھامژٕ زٕلِتھ، یِم چھِ لۄکچے لۄکچے ٲلوٕ، 300 گرام۔ یِمن ٲلوَن چھِ مےٚ زٲوِل زٲوِل ژکل کرٕنۍ، بالکل چھِ یِم صحیح زٲوِل تھاوٕنۍ، یُتھ یِم فولڈ ہٮ۪کن گٔژھِتھ۔ زیادٕ موٚٹۍ کرہوکھ نہٕ کینٛہہ۔ وٕچھ حظ، یِم چھِ وۄنۍ تیار۔ امہِ پتہٕ یُس اَسہِ بیٹر تیار تھایو کٔرِتھ، یِم ٲلوٕ ترٛاوہوکھ أسۍ ییٚتھۍ منٛز تہٕ یِم کۄکر پیٖس تہِ ترٛاوہوکھ أسۍ ییٚتھۍ منٛز۔ یِم کۄکر پیٖس تہٕ ٲلوٕ چھِ اَسہِ ییٚتھۍ مسالس سۭتۍ وۄنۍ رلاوٕنۍ صحیح پٲٹھۍ۔ گژھِ سورُے اصل پٲٹھۍ رلُن تہٕ رلٲیِتھ چھِ اَسہِ وۄنۍ یہِ تیار۔ تہٕ وۄنۍ تھاوٕ بہٕ پٮ۪ٹھٕ یَتھ وۄنۍ ڈھکنہٕ تہٕ تھاوہون یہِ أکِس گنٹس أسۍ میرینیٹ کرنہٕ خٲطرٕ۔ 1 گنٹہٕ گٔژھِتھ لاگو أسۍ وۄنۍ کٲم کرٕنۍ۔ یپٲرۍ أنۍ مےٚ یِم دنٛدٕ تُج، بہٕ تُلہٕ یہِ ٲلوٕ کھنٛڈ اکھ، یہِ دنٛدٕ تُج ترٛاوٕ بہٕ ییٚتھۍ منٛز، بیٚیہِ ترٛاوو أسۍ یہِ کۄکر پیٖس تہٕ یہِ کرن بہٕ فولڈ یِتھ کٔنۍ تہٕ بناو بہٕ اتھ یہِ بٹرفلاے۔ وٕچھ حظ، یہِ بنے برابر یہِ تِتلی ہِش، تِکیازِ اتھ چھِ آسان یِمے پکھٕ ہِشہِ۔ تھاوکھ بہٕ یِم پلیٹس منٛز بنٲیِتھ یِتھے کٔنۍ۔ یپٲرۍ اوٚن مےٚ تایہِ منٛز تیٖل، یہِ چھُس بہٕ رِفاین تیٖل ییٚتٮ۪ن استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ یُس تۄہہِ چھُو گرِ۔ تہٕ گرم تیٖلس منٛز ترٛاوکھ بہٕ یِم پکوڑ وۄنۍ، یِم اَسہِ تیار تھایے کٔرِتھ۔ وٕچھِو حظ، زبردست۔ سانٮ۪ن بچن، بڑٮ۪ن، سارنٕے چھِ یِم پسنٛد، خاص کر حابِل صٲبس چھِ یِم واریاہ خۄش کران۔ تہٕ سُہ چھُ مےٚ دپان کہِ یِم بناو سا ژٕ یِم بٹرفلاے پکوڑٕ۔ یِم تلوکھ أسۍ تیُت کال، یوٗت کال نہٕ یِم وۄنۍ ترٛوٚش ترٛوٚش، وۄزٕلۍ وۄزٕلۍ گژھن۔ تہٕ یِم وۄزٕلۍ گٔژھِتھ کڑکھ بہٕ یِم یتھ پلیٹس منٛز۔ یہِ اکھ لیو چھِ اَسہِ تیار۔ امہِ پتہٕ ترٛاوو أسۍ یتھ یہِ دوٚیِم لیو۔ یِم تہِ بناووکھ أسۍ یِتھے کٔنۍ ترٛوٚش ترٛوٚش یِم پکوڑٕ تہٕ تھاووکھ پلیٹس منٛز۔ أڑۍ زٕ ترٛٲے اَسہِ یتھ منٛز تہٕ یُس یہِ باقٕے ہن بچے، یہِ تھاوون أسۍ فرجس منٛز۔ یہِ کرو أسۍ پتہٕ بیٚکہِ دۄہ استعمال۔ تہٕ یپٲرۍ أنۍ مےٚ پلیٹہٕ زٕ، أکِس پلیٹس منٛز ترٛوو مےٚ ٹومیٹو کیچپ، بیٚیِس منٛز یہِ گرین چلی ساس تہٕ یِم پکوڑٕ ترٛاوہوکھ أسۍ ییٚتھۍ منٛزٕے۔ وٕچھ حظ، یتھ چھِ برابر سۄ تِتلی شیپ، زبردست۔ بیٚیہِ چھِ یِم ترٛوٚش ترٛوٚش تہِ مزٕ دار۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ چاٹ مسالہٕ۔ تُہۍ ہیٚکِو یہِ چاٹ مسالہٕ بغٲر تہِ کھٮ۪تھ۔ تہٕ اکھ تھوٚو مےٚ پلیٹ حابِل صٲبس خٲطرٕ، سُہ چھُنہٕ چاٹ مسالہٕ کھٮ۪وان کِہیٖنۍ۔ کھٮ۪مہوکھ أسۍ یِم گرما گرم افطارس یا چایہِ سۭتۍ کُنہِ تہِ ساتہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ بٹرفلاے سنیک پکوڑ پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ أسۍ سمکھو بیٚیہِ کینٛژھن مزٕ دار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال۔ بِہِو رۄبس حوالہٕ۔ السلام علیکم۔